ناظریٖن، السلام علیکم۔ زان پروگرامس منٛز چھُ بہٕ تُہُنٛد میزبان تنویٖر مقبوٗل تہٕ فاروق پرنگی حٲضِر۔ جندا لٲگِتھ اکھا آسان قلندر، جندا لٲگِتھ اکھا آسان قلندر، چھِ تراوان لونٛٹھ چیٖرِتھ ستھ سمندر۔ مسن ناون تہٕ شکلن وُچھ حقیٖقت، سکندر بخت چھا پرٛٮ۪تھ کانٛہہ سکندر۔ آز چھِ اسہِ سۭتۍ اکھ گُمنام شٲعر، یِمن مُتعلق نہٕ وُنہِ تقریباً أمۍ سٕنٛدٮ۪ن ہمساین تہِ خبرٕے چھِ زِ فلٲنی شخص چھُ شٲعر۔ یہِ چھُ اکھ اصل صوٗفی شٲعر، مگر أمِس چھُ سہلابس منٛز کلام تہِ روومُت۔ 1952 عیٖسویَس منٛز زامٕتۍ، 71 وٕہٕرۍ، یِمن چھُ قوتِ سماعت تہِ مُتٲثِر سپُدمُت۔ یِہُنٛد ناو چھُ محترم غلام محمد ڈار المعروف بانیاری محمود یا محمد درویش ؤنۍتوس۔ یِمن سۭتۍ کرو أسۍ آز کتھ باتھ، تاکہِ ییٚتہِ کٮ۪ن سانٮ۪ن نزدیٖک کٮ۪ن گام والٮ۪ن، گامن کیو دوٗر دراز علاقن تام واتہِ أمۍ سٕنٛز کتھ زِ محمد درویش بانیاریُک روزن وول تہِ چھُ اکھ صوٗفی شٲعر اوسمُت۔ تہٕ مےٚ سۭتۍ چھِ حسبِ رٮ۪وایت، یہِ مےٚ گۄڈَے ووٚن، فاروق پرنگی صٲب تہِ موجوٗد، تہٕ یِم کرن شروٗعات درویش صٲبس پرٛژھن یِم گۄڈٕنیُک سوال۔ فاروق صٲب۔ سٲنۍ پرٛزنتھ، سٲنۍ شان، کٲشِر زبان، کٲشرِو وَن کیٛازِ ڈیٚجِو پٲرۍ زان، شٲعرن تہٕ صوٗفین ہُنٛد پروگرام زان، سانہِ ادبُک کاروانہ گوٚو پکان۔ جے جے سٹوڈیو مدونس منٛز چھِ زان پروگرامس منٛز اسہِ سٲنۍ آز یِم مہمان محمد درویش بانیاری صٲب، غلام محمد ڈار چھُ یِہُنٛد اصلی ناو۔ غلام محمد ڈار صٲب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ چھُو یتھ سٲنِس زان پروگرامس منٛز أسۍ دِلہٕ سان وژھِ وٲنجہِ خۄش آوے کران۔ تہٕ تُہۍ ؤنِو پننِس تعارُفس منٛز پننہِ زندگی مُتعلق، تُہۍ کتہِ زٲو، کر زٲو، تُہُنٛد اسمِ شریٖف کیٛاہ چھُ؟ اچھا۔ السلام علیکم۔ بہٕ حظ چھُس زامُت بانیرِ منٛز، مگر بہٕ حظ چھُس زامُت 1952 منٛز۔ 1952 اوسُس بہٕ لۄکٹُے اوسُس رچھان بہٕ، پتہٕ حظ گوٚوُس بہٕ سبق تہٕ پران اوسُس بہٕ تعلیٖم۔ مٲلِس اوس نہٕ گُزارٕ کِہیٖنۍ، پتہٕ حظ پٔر مےٚ پٲنٛژمہِ تام۔ پٲنٛژمہِ تام پران پران گوس، پتہٕ حظ اوسُس بہٕ گریُک کاربارا کران اَپٲرۍ یَپٲرۍ، تہٕ ییٚلہِ بڑان بڑان گوس، بہٕ حظ اوسُس پتہٕ کران کٲم، ٲسۍ أسۍ دٔریاو، مگر مےٚ حظ اوس یَتھ دِلس منٛز شوق، اگر کُنہِ جایہِ گٮ۪وُن لگہِ ہے، تَتٮ۪ن پیٚیہِ مٔنٛزۍ تَرُن۔ بہٕ حظ اوسُس گژھان۔ گٮ۪ونُک اوس یِمن شوق۔ راتس دۄہس اوسُس بوزان، مےٚ ٲس أتھۍ کُن کال، أتھۍ کُن کِہیٖنۍ۔ پتہٕ اوس بہٕ یِتھَے پٲٹھۍ، مےٚ حظ اوس پۄپھٕ، تٔمِس اوس ناو رمضان پوٚپھ۔ سُہ اوس مےٚ پۄپھٕ۔ مےٚ اوس تٔمِس یُس نہ صوٗفی شٲعر چھُ گُزریومُت۔ تہٕ مےٚ سُہ گوٚو اوس پتہٕ تٔمۍ سُنٛد نیٚچوٗ بیٚم۔ پتہٕ حظ ٲسۍ کران کاربار، أسۍ حظ ٲسۍ کران گٲرۍ کمٲے۔ اچھا۔ تَتھ حظ ٲسۍ وَنان دٔریاوَس منٛز بابہٕ شُکُر دِنہِ نیٚبٕرۍ کِنۍ ٲسۍ أسۍ وایان کمٲے۔ پَتہٕ حظ ٲسۍ کران کٲم، کالُک وقت اوس واتان، بہٕ اوسُس دَپان أمِس، "اے رَے بَبا، دِ سا ٲلوا۔" یہِ اوس وَنان مٲلۍ سٕنٛدۍ، بیٚکہِ سٕنٛدۍ بٲتھ پانٛژھ شےٚ، اچھا۔ أسۍ ٲسۍ بیٚہہ بوزان۔ یِتھَے پٲٹھۍ گوٚو مےٚ شوق تہٕ مےٚ حظ چھُنہٕ آرامہ وارامہ کینٛہہ۔ بہٕ چھُس دَپان، خۄداے نہ مہٕ کَتھ کمالَس وٲتۍ۔ بہٕ تہِ اگر اَتھ مےٚ جایہِ نِہا، کیٛاہ کَم گژھِ چٲنِس قُدرَتَس؟ پَتہٕ حظ چھُ یِتھَے پٲٹھۍ، اَتہِ اوس جُمعہ دۄہ کران چھُٹی۔ أسۍ گرٕ کھسان نٮ۪ماز، مےٚ حظ کھٔتۍ نٮ۪ماز پرنہِ، بہٕ کھوٚتُس نہٕ کِہیٖنۍ۔ بہٕ حظ چھُس بابہٕ شُکیٖن پادشاہی نیٚبٕرۍ کِنۍ ناوِ منٛز بِہِتھ، راتَس منٛز بجے 2:30۔ مےٚ حظ چھُ تِمَے لیمپ کھولمُت، یہِ اوس مےٚ ریڈیو نکھٕ، اَتہِ اوس اَتھ چلان ٹیپ، اَتہِ اوس یہِ چلان اَتھ، کیٛاہ گژھی کم بادشاہ ہو، کینٛہہ دِتم رایے خۄدا، یِہوٚے بٲتھ چلان۔ یہِ چھُ ریڈیوَس منٛز چلان۔ میٛانہِ عرضی کر ژٕ دستخط، کیٛاہ گژھی کم عیشا۔ اچھا۔ غم دَزان چھُ غمژٕ کاسان، وُنہِ تہ گوٚو پھُل شرا۔ خاک مٔلِتھ آس رویس داب ترٛاوَے ڈیڈِ تل۔ کِہِنٛدِ دمرٕ کیٛاہ گژھِ کم بادشاہ، کِہِنٛدِ دمرٕ۔ مےٚ چھُ اوٚش وسان وۄدنی وۄدنی۔ أتٮ۪تھ گٔے مےٚ زٕ نفر پرٛادٕ برٛونٛہہ کنٮ۪ن۔ یِم ٲسۍ سبٕز دستار، سبٕز پَلو لٲگِتھ، یِم ژاے اَتھ نایہِ منٛز۔ دوٚپُکھ، "ژٕ کیٛازِ چھُکھ وَدان؟" مےٚ دوٚپُس، "بہٕ چھُس وَنان یِہوٚے، کیٛاہ گژھی کم بادشاہ، کِہِنٛدِ دمرایے خۄدا۔" یِمو کوٚر دِلس مدارا، یِمو ؤنۍ مےٚ کَتھ، مگر یِمو نہ حظ ووٚن نہٕ سُہ تَمہِ ٹایمہٕ کَرٕنۍ کَتھ چھِ کَرٕنۍ کِہیٖنۍ۔ یہِ کَتھ ؤنِتھ گٔے حظ یِم غٲب۔ صُبحَس آے یِم گَرٕ وٲلۍ، تٔمِس ووٚن مےٚ، أمِس ووٚن مےٚ یہِ خواب کہِ البتہ أمِس حظ ووٚن مےٚ، ہے رَے بابا، بہٕ تہِ ہا بوزہا گٮ۪ونا، بہٕ تہِ ہا گٮ۪وہا۔ دوٚپُن، تَتھ کَتھ گٮ۪وَکھ؟ اَتھ گژھِ آسُن رہبر۔ رہبر اوس، اَتھ چھُنہٕ گٮ۪وان کانٛہہ۔ صحیح۔ اَتھ اوس یِوان بوٹِنٛگُک اَکھ درویش اَکھ، مگر سُہ حظ اوس بنگال بسان۔ ییٚتیُک اوس، بہٕ اوسُس بنگال بسان۔ یہِ حظ آو، مےٚ دوٚپ أمِس بیٚہمَس، مےٚ دوٚپنَس، "ہے، بہٕ کھسَے گَرٕ۔ نبہٕ صٲبا چھُ آمُت، نبہٕ صٲب بنگٲلۍ چھُ آمُت، بہٕ گژھَے توٗرۍ۔" اچھا، بنگال چھُ۔ بہٕ حظ گوس أمِس، یہِ حظ کھوٚتُس بہٕ گَرٕ تہٕ بہٕ حظ آس أمِس نِش، چھُ بِہِتھ مَستَنٛدَس پٮ۪ٹھ۔ پَتہٕ حظ ووٚتھ تہٕ دوٚپُن، "کیٛاہ دٔلیٖلہ؟" مےٚ دوٚپمَس، "مےٚ دِ راہہِ خۄدا کینٛہہ۔" دوٚپُن، "مےٚ نِش چھے رۄپیہِ گژھنَے۔" مےٚ دوٚپمَس، "بہٕ کیٛاہ کَرٕ رۄپیَن؟" مےٚ دوٚپمَس، دوٚپُن، "جودوگٔری گژھِ ہا؟" مےٚ دوٚپ، "بہٕ چھُس کَران جودوگٔری۔" مےٚ دوٚپُس، "اگر ژےٚ اَندَر چھِ راہہِ خۄدا دِتَم، اگر نہٕ ژےٚ چھی، پَگاہ چھی جنابِ محمد عربی صلی اللہ علیہ عدلَس، تَمہِ ساتہٕ چھِ تَتھ دیُن جواب دیُن، بہٕ آیا أمِس راہہِ خۄدا، مےٚ دیُت نہٕ کِہیٖنۍ۔" یہِ حظ گوٚو سَچ پنٛچ۔ أمِس حظ گوٚو پٔتِم شاہ پَتھ۔ دوٚپُن، "اَسا پَرواے بیٚہہ تام۔" اَتہِ حظ اوٚن کاوٕ، کاوٕ چٮ۪وان، دوٚپُس، "تَرو کُٹھِس منٛز اَپارِ۔" أتھۍ حظ کُٹھِس منٛز، أمِس ؤنۍ مےٚ یِہوٚے کَتھ، یُس یِمو دۄیو ؤنۍ۔ مگر أمۍ ووٚن ٹایم یِہوٚے، کَمہِ ٹایمہٕ کیٛاہ چھِ کَران۔ اچھا۔ بَس یِہوٚے کَتھا کَران، اَمہِ سۭتۍ گوٚو نہٕ مےٚ زیادٕ شوق دِلَس منٛز۔ مگر شٲعری چھُس نہٕ کَران بہٕ کِہیٖنۍ۔ اچھا۔ پَتہٕ حظ کٔر مےٚ کٲم، اَتہِ اوس زیُٹھ اَسہِ مامہٕ سٕنٛدِ گامَس منٛز، أمِس ووٚن مےٚ، دوٚپمَس، "ژٕ دِ بابا تَلا، بہٕ تہِ ہا بوزٕ ہا یہِ گٮ۪وُن شٲعر کَران، اگر مےٚ تہِ خۄداے یہِ نہ۔" ہے، دوٚپُن، "یہِ چھِ کَران رہبر، رہبر اوس نہ واتان، چھُنہٕ کٕہٕنۍ اَندَس۔ پَتہٕ حظ گژھ، اگر ژٕ گژھکھ پیٖرَس نِش، بہٕ وَنَے پیٖر۔" دوٚپُن، "کَتہِ؟" دوٚپُن، "تیٚلہِ چھی حبہٕ کٔدلہٕ بانہٕ مال فقیٖر عبدالکریٖم۔" دوٚپُن، "ژٕ گژھ تٔمۍ سٕے نِش، سُے کٔری ژےٚ زان۔" مگر تَتہِ حٲضِر نہٕ درویشی پرویشی کِہیٖنۍ، تَتہِ اوس نرم سان۔ مےٚ دوٚپ صُبحَس کَتھ، دوٚپُن، گوٚوُس یورٕ چھُ ووت، مےٚ سُہ حظ اوس وان اِمرا کٔدلہٕ، سُہ حظ کَران چھِ یہِ جلدٕ سٲزی۔ پَتہٕ حظ ووٚن أمِس، مےٚ دوٚپمَس، دوٚپُن، "کیٛاہ سا دٔلیٖل، کَتہِ چھُکھ روزان؟" مےٚ دوٚپ، "بہٕ حظ روزان بانہٕ ییٚری۔" دوٚپُن، "اَصٕل ژٕ بانہٕ ییٚری روزان چھُکھ، کیٛاہ دٔلیٖلہ کیٛاہ؟" مےٚ دوٚپمَس، "مےٚ حظ گوٚژھ أچھَن گاسہٕ۔" دوٚپُن، "تَتہِ کیٛاہ چھُ گوٚمُت یِوان؟ تَبا وَٹ ژٕ أچھ۔ وَٹ مےٚ أچھ۔" دوٚپُن، "چھا گاش؟" مےٚ دوٚپ، مُتراے مےٚ أچھ۔ دوٚپُن، "أکیٛاہ چھُنہ یوگا، اَمہِ بغٲر چھا کانٛہہ گاش؟" بہٕ حظ چھُس وَدان سَخ۔ پَتہٕ حظ ییٚلہِ أمِس مےٚ عیان گوٚو تہٕ دوٚپُن، "اَسا نیر گژھ، ترٛیٚیہِ دۄہہِ کھٔتۍ، اگر چانہِ قٕسمت کِہیٖنۍ اوس تہٕ دِمَے، اگر نہٕ بہٕ کُن دِمَے۔" بہٕ حظ کھوٚتُس ترٛیٚیہِ دۄہہِ تہٕ دوٚپُن، "اَن سا پَنُن اَتھٕ۔" اوٚنُم پَنُن اَتھٕ، دوٚپُن، "بہٕ چھُس کَران عہد خۄدایَس سۭتۍ، بیٚیہِ پنٛنِس پیٖرِ رہبَرَس سۭتۍ، بہٕ ترٛاوَتھ نہٕ زانٛہہ۔ بہٕ کَرٕ۔" دوٚپ، "ژٕ تہِ کَر عہد پَیمان۔" مےٚ تہِ حظ کَر۔ دوٚپُن، "مےٚ کیٛاہ؟" دوٚپُن، "مےٚ چھُ کَرُن عہد پَیمان تٔمِس خۄدایَس سۭتۍ، بیٚیہِ ژےٚ سۭتۍ، بہٕ پَکناو چون کار برابر۔" دوٚپُن، "گوٚو رابطہٕ۔" دوٚپُن، لوٚگ ٹاوَر، بجلی ٹاوَر پَچ مےٚ بَتہِ۔ اگر اَتھ بَتہِ منٛز کینٛہہ فرق ٲس، سُہ چھُنہٕ پاوَر بہٕ چَلان، سُہ تہِ رُکہِ نہٕ کِہیٖنۍ۔ اَتھ وٕچھُن چھُ، یہِ چھا اَتھ وال پٮ۪وان، یہِ خراب گٔیا، اگر ژےٚ یہِ پھلٲے پنٛنِس پانَس منٛز ژھٕنۍزِ، باقٕے ژھٕنۍزِ نہٕ کِہیٖنۍ۔ بہٕ حظ آس گَرٕ۔ بہٕ حظ أمِس نِش گژھان، کران، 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 کران گوٚو۔ پَتہٕ حظ دوٚپ مےٚ، کٔر مےٚ اَکھ چیٖز، مےٚ حظ آو اَکہِ ساتہٕ یورٕ پانہٕ سۭتۍ جیرٕ۔ مےٚ سا، مےٚ رَٹہٕ تہٕ پنٛنٮ۪ن پایَن تَل۔ دوٚپ، بہٕ کُس چھُسے بہٕ رَٹَے پنٛنٮ۪ن پایَن، بہٕ ہا تھاوَتھ محمد عربی سٕنٛدۍ پایَن تَل صلی اللہ علیہ وسلم۔ مےٚ دوٚپ، بہٕ تہِ حظ کَرٕ ہا شٲعری۔ دوٚپُن، ہو، شوق چھا شٲعری کَرٕنۍ؟ مےٚ دوٚپ، دوٚپُن، تی ؤنۍ زِ، ییٚمِس سۭتۍ روشَن گژھِ۔ نہ، بہٕ تہِ، مےٚ اوس، بہٕ کیٛاہ وَنہٕ، یہِ اورَے یی، تی وَنہٕ بہٕ تہِ۔ دوٚپُن، گژھ سا کَر سا شٲعری۔ اَتی پٮ۪ٹھ ٲس مےٚ شٲعری کَرٕنۍ۔ اہن حظ۔ ناظرین کرام، چونکہ یہِ محمد درویش بانیاری صٲب، أمِس سۭتۍ چھِ أسۍ وٕنکیٚنَس مُلاقات کران۔ کینٛہہ أمِس چھِ یُس قوتِ سماعت، اَمِچ چھِ کمزوری أمِس۔ تہٕ مگر باہوش تہٕ باحواس۔ تہٕ گۄڈٕنِکسٕے سوالَس منٛز یُس مےٚ أمِس وَنیٛاو پنٛنہِ زِندگی پٮ۪ٹھ، تہٕ یہِ ووت توٚتامَتھ، تہٕ وۄنۍ چھِ اَسہِ کلامہٕ أمۍ سُنٛد وٕچھُن حظ۔ وَزان کیٛاہ سازِ سنتوٗر چھُ، کیٛاہ تتھ زور وِسیے، چھُ وایان شاہِ یندراز، ژٕ کنو بوزکھ کتہِ کور وِسیے۔ ژٕ سن تو پٲنۍ پانس، کرکھ سٲل ملکہِ جہانس، بنی دیٖدار پانس، سنی سنتوٗر وِسیے۔ غلام محمد درویش صٲب، تۄہہِ کِتھ پٲٹھۍ وٲتِو کلامس نِش؟ گۄڈٕنیُک کلام تُہُنٛد کیٛاہ چھُ حظ؟ گۄڈٕنیُک کلام حظ چھُ مےٚ۔ بوزنٲیِو حظ۔ اچھا۔ دِتُم ساقیَن کیٛاہ مُدُر پیالو، لالو یا اورَے آلو گوٚو۔ بٔرۍ بٔرۍ تَس ٲسۍ مسکی پیالو، لالو اہن حظ۔ آلو گوٚو۔ پیٖرس پننِس وندنا جان، ییٚمۍ مےٚ بونم لٲبہِ گیان۔ سر تس برتل ونس پنٕنۍ حالو لالو یا نہ نہ۔ تنہٕ پٮ۪ٹھ ترٛٲونس تٔتھۍ خیالو لالو بۄیور۔ ڈوٚنٛگلن دوٚنٛگِس اتھ دٔریاوس ژھانٛڈان مۄختہار۔ لال ییٚلہِ کھولُن بنیٛاو پُرِ کمالو لالو یا اورَے آلو گوٚو۔ دٔچھِنۍ کِنۍ تُل تَے کھووُر کِنۍ ترٛاو، دمہٕ سۭتۍ پننُے پان بدلاو۔ سر ترٛاوس برتل ونس پنٕنۍ حالو لالو یورے۔ ونس پنٕنۍ حالو لالو یورو آلو گوٚو۔ وۄنۍ مےٚ دِتمس گامن شہارن، جایہِ جایہِ بوٗزُم تسُنٛد پیغام۔ سر راترانس تھوو نہ خیالو لالو یا اورے آلو گوٚو۔ اسمِ اعظم گژھ پران راتھ دۄہ، تٔتھۍ ونان کارِ عٲرفان۔ یار سُنٛد آلو ہر طرف بوزکھ، یار سُنٛد آلو لالو یا اورے آلو گوٚو۔ لالو یا اورے آلو۔ پوٗپٕرۍ گتھ کٔرۍ اتھ شمسے، دزنس تٔمۍ زون پرواے۔ دۄنوَے دٔزِتھ پیٚیہِ یہِ چھےٚ مثالو لالو یورے۔ بانہِ محموٗد دی دِوان آلو، پیٖرس رٔٹِتھ دامان۔ زیو دِژٕن تالس چھی دِوان نالو لالو یورے آلو گوٚو۔ اہن حظ، گۄڈٕنیُک کلام، أمۍ سٕنٛدۍ چھِ واریاہ مۄلُل کلام، کینٛہہ کلام چھِ یِمن رٲومٕتۍ۔ رٲوِس تل تہِ گٔمٕتۍ، ییٚلہِ سہلاب گوٚمُت چھُ۔ تہٕ تُہُنٛد یُس رہبر اوس، رہبر، یہِ اوس عبدالکریم سرینگرٕ پٮ۪ٹھ حظ۔ چھبہِ کٲم اوس کران۔ اہن حظ۔ حبہٕ کدلہٕ۔ پتہٕ حظ سُے چھُ تۄہہِ رہبر یتھ شٲعری منٛز۔ اہن حظ، سُے تٔمے واتنوونس بہٕ کمالس۔ اہن حظ۔ تٔمے واتنوونس بہٕ کمالس، تٔمِس واتنوونس کمالس۔ اچھا، ییٚلہِ چھُ اوسمُت بیٛاکھ، کیٛاہ، محمد رمضان پھوٚپھوٗ۔ سُہ حظ اوس مےٚ پھوٚپھوٗ۔ تٔمِس سۭتۍ اوسوٕ حظ کینٛہہ تعلقات؟ تٔمِس سۭتۍ اوسوا کینٛہہ تعلقات؟ نہ حظ، بہٕ نہ حظ۔ رہبر چھُ عبدالکریم۔ اہن حظ، آ۔ أمۍ سُنٛد کینٛہہ کمالا ومالا؟ اہن حظ، آ، یہِ چھُ کمالا۔ بہٕ حظ وَنہٕ أمۍ سُنٛد کمال۔ وَن حظ۔ بہٕ حظ اوسُس گٲرۍ کٕنان أکِس جایہِ۔ پَتہٕ ووٚن مےٚ خاندارنہِ، "ژٕ کر تہٕ کٲم اَکھ، ژٕ اَن تہٕ مرژٕوانٛگَن۔" بہٕ حظ گوٚوُس شہر مرژٕوانٛگَن، مےٚ أنۍ مرژٕوانٛگَن بوٗرۍ، یہِ کٔرٕم وانَس حال۔ وۄنۍ اَتہِ پیوٚم خیال، بہٕ گژھٕ پیٖرَس نِش۔ اہن حظ۔ بہٕ حظ گوٚوُس پیٖرَس نِش، دوٚپُن، "ہو مام صٲبا، از والے۔" مےٚ دوٚپمَس، "ہے، مےٚ حظ چھِ پَنٕنۍ جاے تُلمُلۍ خاندارٮ۪ن شُرۍ ہٮ۪تھ نایہِ منٛز۔ مگر البتہ اَکھ چیٖز کَتھ، بہٕ چھُس 4 بَجہِ پَتھ چھُنہٕ گوجہِ بٔڑ گٲڑۍ بَنان کِہیٖنۍ گوجہِ وارِ۔" دوٚپُن، "ہتا بیٚیہِ مےٚ چھُ خۄدایَن تیوٗت تان، بہٕ سوزَس ہوٲیی جہازَس کٮ۪تھ۔" اچھا۔ اہن حظ۔ بیوٗٹھُس۔ دۄن وول نکھ، أمۍ ووٚن مےٚ کٔر کٲم، یورٕ آو، مےٚ دوٚپمَس، بہٕ حظ گژھٕ، دوٚپُن، "نیر دستگیٖرَس حوالہٕ۔" بہٕ حظ آس نٮ۪بر دستگیٖر، اَتھ نٮ۪بر ووتُس، اَتہِ چھِ ریڈٕ وولا اَکھ پَکان۔ أمِس ریڈٕ وٲلِس ووٚن مےٚ، "ہے، مےٚ تُل تہٕ نوٗر باغ تام۔" دوٚپُن، "ہسا وَل کھس۔" بہٕ گوٚو دۄہ لوٗس۔ مےٚ حظ ووتُس مزٕ تُلِم نکھس کیٛازِ، مےٚ نہ حظ بَنے نہٕ گٲڑۍ گوجوور تام کِہیٖنۍ۔ گوجوور وٲتِس، اَتہِ حظ ٲسۍ سٲری وان شان گٔمٕتۍ، بنٛڈ گاڑِ آسہٕ چلان، مگر پنٕنۍ پنٕنۍ علاقن منٛز۔ بہٕ حظ چھُس دَپان، بہٕ کیٛاہ کَرٕ؟ مےٚ حظ موٚٹھ سُہ ہوٲیی جہاز تہِ موٚٹھیُم۔ پَتہٕ حظ کٔر مےٚ کٲم، پَتہٕ حظ ووٚتھُس أمِس، مےٚ دوٚپ، کیٛاہ کَرٕ بہٕ؟ اَتہِ حظ گژھٕ ہا بہٕ یِمَن، بہٕ کٲنٛسہِ گَرٕ، مگر مےٚ حظ اوس خیال، یِم چھِ اَتہِ شی۔ خبر بہٕ ووتُس اوٗرۍ، خبر یِم ما کھٮ۪ن مےٚ، مےٚ چھُ یِہوٚے، مےٚ چھِ وٕنہِ کَرٕنۍ لایِٹ۔ اورٕ آیہِ ٹیکسی، دوٚپُن، ہے گَرٕ، مرژٕوانٛگَن بَلیا کھَس۔ اہن حظ۔ کھوٚتُس۔ مگر بہٕ چھُس سونٛچان، أمۍ چھُ سُہ ماروٕنۍ پَکان مرژٕوانٛگَن ہٮ۪تھ۔ البتہ اَکھ چھےٚ مےٚ کیٛاہ کٔرِتھ، 5 مِنَٹ گٔے، یوٗت کال بہٕ ووتُس ناگبل۔ اہن حظ۔ مےٚ دوٚپ، یَپٲرۍ اَتہِ گَرِ کیٛاہ یِم یوٗت ییٚلہِ تام ناگبل۔ اَتہِ پٮ۪ٹھ حظ گٔے بیٚیہِ 2 مِنَٹ، بہٕ ووتُس گاندربل۔ ٹیکسی منٛزٕے؟ 10 مِنَٹ گٔے، بہٕ ووتُس تُلمُل۔ اہن حظ۔ تُلمُل حظ کٔر مےٚ کٲم تہٕ أمۍ پھِر گٲڑۍ، دوٚپُن، "نیر سا، وَس سا۔" بہٕ چھُس وَدان۔ مےٚ حظ چھُس وَدان صحیح، مےٚ دوٚپ، "خۄدایا، نہ ووٚن مےٚ أمۍ پونٛسہٕ، نہ ووٚن مےٚ ژٕ کُس چھُکھ؟" یہِ حظ اوس خانٛدارٮ۪ن دوٚپُن، "ژےٚ کیٛاہ اوس گٔے ژیٖرۍ وۄنۍ بَرٕنۍ گٲڑۍ کِنۍ؟" دوٚپُن، "کھٮ۪کھا مےٚ نہ؟" بہٕ حظ وَنان، صُبحَس گاش بہٕ کھوٚتُس۔ پَتہٕ حظ ووت، دوٚپُن، "کیٛاہ سا ووتکھا گَرٕ؟" آو۔ مےٚ ووٚنُس، "اَہَن حظ ووتُس۔" گوٚو بیٛاکھ کمال۔ گوٚو بیٛاکھ حظ، أسۍ حظ ٲسۍ آسان دِلَس گاڑٮ۪ن منٛز۔ پَتہٕ حظ ووٚن ییٚمۍ، دوٚپُن، ہیو، أمِس اوس شیٚش، دوٚپُن، "مےٚ تہِ ہُریو آب، وَل سا ہُریو۔" مےٚ تہِ ہُریو آب تہٕ بہٕ گوس یِہوٚے یِمَن دۄد ہٮ۪تھ۔ خانٛدارِنۍ دوٚپُن، "اَتھ نہِ دۄدٕ گِلاس۔" مےٚ دیُت دۄدٕ لوٹہٕ تُل مےٚ تہٕ اَتہِ حظ ٲس نال، اَتھ نالَس اوس تَرُن، اَتہِ اوس تار کِہیٖنۍ۔ بہٕ حظ اوسُس تَران، اَتہِ اوس پَلو اَتھٕ رَٹان، اوسُس تَران۔ مےٚ حظ تور دۄد لوٹہٕ، پَلو تھٲوۍ اَتھ، تَتہِ ٲس بنٛگہٕ، بنٛگہِ منٛز، وۄنۍ توٚرُس یَپارِ چَپَلۍ، روٗد چَپَلۍ یَپٲرۍ۔ بہٕ حظ توٚر اورٕ یَپور، اَتہِ حظ گوٚو گیُت، بہٕ حظ گوٚس آبَس تَل۔ اہن۔ مگر مےٚ روٗد نہٕ خیال، مےٚ سۭتۍ کِنۍ مےٚ دوٚپ، "بابا ٹاٹھیا، اگر مےٚ پھَٹنُے اوس، مگر یِتھ پٲٹھۍ پھَٹ ٲسۍ نہٕ کِہیٖنۍ۔" آیہِ گٔے کَتھ۔ اَمہِ ساتہٕ ٲسۍ 11:30، راتھ 11:30، 3:30 بجے، ییٚمۍ کوٚر بیٚنہِ آلہٕ، بیٚنہِ کوٚر أمِس آلہٕ، ہے بَبَن دوٚپ، بہٕ یِمو بہٕ تہِ، سُہ نہٕ آو نہٕ کِہیٖنۍ۔ مےٚ پیوٚو کَنَن منٛز ہٮ۪ل، بہٕ حظ أتھۍ لوٹَس نِش، أتھۍ لوٹَس نِش، أتھۍ دوٚر لوٹَس نِش لَرِ۔ بہٕ حظ ووٚتھُس تھوٚد، مےٚ دوٚپ، بہٕ آس۔ تہٕ گوٚژھُس بہٕ تَتھ، مگر سُہ اوس تٔمۍ سُنٛد کمال۔ یہِ اوس پیٖر سُنٛد کلام۔ ناظریٖن، تُہۍ چھِو وٕنکیٚنَس وٕچھان پروگرام زان۔ أزکِس یَتھ زان پروگرامَس منٛز چھِ اَسہِ سۭتۍ سٲنۍ مہمان، یہِ بُزرگ شٲعر، أمِس ناو چھُ درویش محمد۔ تۄہہِ ووٚن مےٚ گۄڈَے زِ أمِس چھِ قوتِ سماعت کم پَہَن، لہذا چھِ یہِ ہٮ۪کان اَدلہٕ بدل تہِ کانٛہہ کَتھ ؤنِتھ، یورٕ چھِ پرٛژھان کانٛہہ تہٕ تَتھ کٔرۍزیو درگُزر۔ فاروق صٲب، پرٛژھِو تُہۍ أمِس بیٚیہِ کیٛاہ چھُ پرٛژھُن۔ ییٚمۍ سٕنٛز یُس شٲعری چھِنہٕ حظ، یہِ چھِ واریاہ میٖٹھ تہٕ مٔدٕر، تہٕ أمۍ سُنٛد وَنُن چھُ شٲعری سۭتۍ رَلان۔ بیٛاکھ۔ دیٖدن منٛز چھُ دیٖدار، وُچھ مےٚ یار عیانے۔ ہر مۄکھ بنان دیٖدار، وُچھ مےٚ یار عیانے۔ بیدار اوسُس نٮ۪صٕف راتس، فریاد کران ذاتس، دمہٕ سۭتۍ وۄتھان پھموار، وُچھ مےٚ یار عیانے۔ غلام محمد درویش صٲب، تُہۍ ؤنِو، یُتھُے تُہۍ کلام یِوان چھُو، اَمہِ ساتہٕ کُس حالت چھِ تۄہہِ آسان؟ تُہۍ چھُوا رٲتھ کِنۍ مٔنٛزۍ یِوان، دۄہلہِ یِوان، تہٕ لیکھناوان کِتھ پٲٹھۍ چھُو؟ بوز حظ اَکھ چیٖز کَتھ۔ اہن حظ۔ ییٚمہِ ساتہٕ مےٚ کلام یِوان اوس، مےٚ اوس ہوش حظ پانَس کِہیٖنۍ۔ اہن حظ۔ مےٚ اوس آسان بے ہوشی، یِہوٚے کٲشِر پٲٹھۍ نہ منٛگہٕ پانہٕ بے ہوش۔ لیکھان ٲسوا پانہٕ؟ نہ، پانہٕ لیکھان کِہیٖنۍ۔ پَتہٕ حظ اوس مےٚ اَکھ چیٖز، مگر مےٚ اوس اَکھ چیٖز خۄدایَن کوٚرمُت عنایت۔ اہن حظ۔ بہٕ اگر 2 گٲنٛٹَن، 3 گٲنٛٹَن، پَتہٕ اوس مےٚ یاد روزان۔ اچھا، اچھا۔ اَمہِ پَتہٕ اوس گژھان مٔشِتھ۔ پَتہٕ اوس أمۍ سٕنٛدِ نِچِس وَنان، یہِ اوس لیکھان، یہِ اوس أمِس کیٛاہ تُہٕنٛدِس أمِس فرزندَس غلام نبی، ہاں؟ غلام نبی ڈار۔ آ، غلام نبی ڈار۔ کٔژ شُرۍ چھِو حظ تۄہہِ؟ اَسہِ حظ چھِ نیٚچوۍ ژور، کورِ ژور۔ نیٚچوٮ۪ن ژورَن کیٛاہ، یہِ چھُ زیُٹھ چھُو حظ غلام نبی ڈار؟ غلام نبی زیُٹھ۔ بیٛاکھ حظ نذیر احمد۔ اہن حظ۔ بیٛاکھ حظ محمد اشرف۔ اہن حظ۔ بیٛاکھ حظ سمیٖر احمد۔ اہن حظ۔ یِم عام صوفی شٲعر حضرات آسان چھِ، یِم چھِنہٕ بظٲہِر سکوٗلَس گٔمٕتۍ آسان کِہیٖنۍ، مگر یِمو چھُ باضٲبطہٕ اَکھ تربیت کورس آسان کوٚرمُت، تہٕ تٔتھۍ تربیتَس تحت چھِ یِم پَنٕنۍ شٲعری لیکھان حظ، تہٕ یَتھ منٛز یِمَن رہبر وَتھ ہاوان چھِ۔ تہٕ بیٚیہِ کُس کلام تۄہہِ یاد حظ؟ شہر۔ اہن حظ۔ یہِ چھُ بِہِتھ وانَس منٛز۔ دوٚپُن، ہیو، مےٚ دوٚپمَس ٹاٹھیا دۄن، مےٚ دوٚپمَس، تَنہٕ حظ اوس نہٕ گُزارا کینٛہہ۔ اہن حظ۔ وۄنۍ حظ سوٗز خۄدایَن گُزار، بہٕ حظ کَرٕ ہا حج۔ دوٚپُن، ہتا ہے مام صٲبا، ژٕ کَتہِ کَرَکھ حج؟ سُہ حظ چھُ پَکُن 7-8 میٖلَن منٛز وۄکھٕلۍ۔ 50 نٮ۪ماز چھے دۄہَس پَرنہِ۔ کوہِ طوٗر چھی کھسُن، کوہِ مَروا چھی کھسُن، کوہِ صفا چھی کھسُن، غارِ حِرا چھی کھسُن، یہِ تَکرِ ژٕ کَتہِ واتَکھ؟ بہٕ حظ چھُس وَدان۔ مےٚ حظ ژوٚل بدنہٕ۔ دوٚپُن، ژٕ ما بَر غم کِہیٖنۍ، بہٕ ہا کَرٕ حظ یہِ تہِ حج۔ تور نِمو تُہۍ، یہِ تہِ کَرون حج۔ مےٚ حظ کٔر کٲم، مےٚ حظ وُچھ یہِ، بہٕ چھُس اورٕ حظ چھُس وَدان، مےٚ چھِ دَپان لیٚمبۍ کوٚڑ، مےٚ چھُ اوٚش وَسان۔ یَپٲرۍ گوٚو نفرا اَکھ یہِ زہر۔ دوٚپُن، "ژٕ کیٛاہ چھُکھ وَدان؟" مےٚ دوٚپ، "بہٕ حظ وُچھان۔" مےٚ ووٚن، "بہٕ کَرٕ حج، مےٚ چھُنہٕ۔" دوٚپُن، "پَرواے چھُنہٕ، حج ہے ژےٚ پانَس برٛونٛہہ کَنہِ چھی۔" مےٚ دوٚپُس، "نہ حظ، نہ مےٚ أچھو۔" دوٚپ، "أچھو تہِ وُچھَس۔" مےٚ حظ گٔے گِلَن، مےٚ حظ گٔے گِلَن تہٕ یِتھ پٲٹھۍ مےٚ حظ گٔے بے ہوشی، مےٚ حظ وُچھ وَتہِ مُلکا اَکھ، سٮ۪ٹھاہ مُلک، سٮ۪ٹھاہ لوٗکھ پَکان، مگر زَنٮ۪ن یِمَن پَردٕ کَلَس پٮ۪ٹھ کھۄرَس تانۍ، بہٕ نہٕ پہچانان کِہیٖنۍ۔ اَتہِ چھُ پٹرٕ اَکھ بِہِتھ، اَتہِ حظ وُچھ مےٚ، آو نفرا اَکھ، مگر نہ حظ گوٚو نہٕ مےٚ پہچان کینٛہہ، مگر اوس پیٖرٕے۔ دوٚپُن، "ووت سا، ووت۔" دوٚپُن، "یہِ کیٛاہ گوٚو؟ یہِ گوٚو ہُہ، وُچھ، یہِ گوٚو روزے، جناب ہُنٛد روزٕ۔ وُچھ، وُچھ۔" بہٕ چھُس وَدان، کوٚرمَس زارٕ پار۔ دوٚپُن، "یہِ گوٚو مزارِ بقیع۔" دوٚپُن، "یہِ گوٚو مسجدِ نبی صلی اللہ علیہ وسلم۔" دوٚپُن، "پَکھ سا پَتہٕ۔" درٛاس اَتہِ حظ، دوٚپُن، کھوٚتُس بہٕ کوہِ طوٗر، مےٚ حظ وُچھ اَتہِ کَنٮ۪ن وۄتھان تُمبرِ، بیٚیہِ زُلم، مگر نوٗرٕ زٕژٕ۔ دوٚپُن، "کوہِ طوٗر گوٚو یِہوٚے۔" کھسان کھسان گوس، اَتہِ حظ وُچھ مےٚ کوہِ طوٗر، دوٚپ، "یہِ وُچھ کٔنۍ 10 فُٹہٕ۔" دوٚپُن، "یہِ کیٛاہ گوٚو؟" یہِ گوٚو ییٚتٮ۪تھ اوس حضرت موسیٰ بیٚہوان۔ دوٚپُن، "یِہوٚے گوٚو کوہِ طوٗر۔" دوٚپُن، "اچھا۔" دوٚپُن، "پَکھ سا۔" آو شاید ہُمہِ سوالُک جواب، تُہۍ چھِوا ظٲہِرَن گٔمٕتۍ کِنہٕ کِہیٖنۍ نہٕ؟ بیٚیہِ پَرٕ بہٕ أمۍ سُنٛد یہِ کلام۔ شاید آسہِ یِمو اَمہِ پَتہٕ یہِ لیوٚکھمُت، مو گژھ گۄپھن گارن، مۄختہٕ کتہِ شوٗبہِ کاوَن؟ گرے پننہِ چھی یار، وُچھ مےٚ یار عیانے۔ محموٗد منٛز وۄلرس فریاد کران ذاتس، نبیَس منگان چھُ تار، وُچھ مےٚ یار عیانے۔ دیٖدن منٛز چھُ دیٖدار، وُچھ مےٚ یار عیانے۔ ہر مۄکھ بنان دیٖدار، وُچھ مےٚ یار عیانے۔ تنویٖر مقبوٗل صٲب، تُہُنٛد کیٛاہ خیال اَتھ مےٚ منٛز؟ کوٚر اَمہِ برونٛٹھ تہِ عرض، یُس أمۍ کلام یِتھ کٔنٮ۪تھ ووٚن، یہِ چھُ وَنان سیوٚد دٔلیٖل۔ تَمہِ طریٖقہٕ یِتھ کٔنۍ اَکھ ظٲہری طور چھُ گژھان کانٛہہ حاجَس، پَتہٕ چھُ تورٕ یِتھ وَنان دٔلیٖل، فلٲنۍ جایہِ ہسا کوٚر مےٚ یِتھ کٔنۍ، فلٲنۍ جایہِ کوٚرُم یِتھ کٔنۍ۔ یہِ چھُ سُے دٔلیٖل وَنان، اگرچہِ یہِ خوابٕے چھُ أمِس، مگر اَمہِ تَل چھِ تَران فِکرِ زِ أمِس چھِ اَکھ خاص عظمت۔ بِلکُل۔ تَمہِ آیُک فقیٖر چھُ یہِ۔ یہِ چھُنہٕ شٲعرٕے یوت کینٛہہ، بلکہِ چھِ أمِس واریاہ روحٲنیت۔ بِلکُل۔ اگر یہِ صحیح اوس، یہِ أمۍ ووٚن۔ اہن حظ۔ آ، یہِ چھُ تیٚلہِ سیوٚدِ سیوٚد اکھ قلندر۔ اہن حظ۔ أسۍ کیٛاہ ہٮ۪کو أمِس مُتعلِق تیٚلہِ زیادٕ ؤنِتھ تہٕ بوزَن وٲلۍ تہِ وَنَن پَتہٕ أمِس مُتعلِق راے۔ تہٕ کٲنٛسہِ نِش ہیٚچھمٕژ شٲعری؟ نہ، نہ، نہ۔ اچھا۔ بہٕ حظ پننِس پیٖرَس نِش۔ اچھا، بِلکُل۔ ناظریٖن، وۄنۍ کرو أسۍ یہِ پروگرام اختتام، تہٕ مگر اَمہِ برونٛہہ کرٕ بہٕ عرض أمِس محمد درویش صٲبَس زِ یہِ بوزناوِ پَنُن اَکھ مۄلُل کلام۔ وَنا؟ کٔرِو شروٗع۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ یا خدا تہٕ یا رسول۔ لال چھی خالۍ مال وال دوٗر کن، لالہِ ہے نوٗرس چھی دۄن چشمن۔ عاشق ؤلۍمٕتۍ چٲنی لولن، لالے نوٗر چھی دۄن چشمن۔ ذاتس صفاتس گوٚو یکسان، نوٗرِ پٮ۪ٹھ پاتھ گوٚو نبی جانان۔ سُے نوٗر توبان دۄن عالمن، لالے نوٗر چھی دۄن چشمن۔ لا الہ الا اللہ تاکید یس گوٚو، سُے ژاو منٛز دربار۔ دۄنوٕنی عالمن گوٚو سُے محرم، لالے نوٗر چھی اتھ دۄن چشمن۔ سُلطانہِ از کر گژھ، سُلطانہِ از کر للوُن چھی نار، ژالُن چھی دشوار۔ ژۄنوَن ضربن سۭتۍ روز محکم لالے نوٗر چھی دۄن چشمن۔ دۄہ اَکہِ تَس مےٚ گوٚو مُلاقات، نہ اوس دۄہ تہٕ نہ اوس راتھ۔ نہ ٲسۍ تَتہِ زٮ۪و تہٕ نہ ٲس تَتہِ کَن۔ لالے نوٗر چھی دۄن چشمن۔ لا الہ الا اللہ رَٹ دربن، یہِ تَتہِ وٕچھکھ تٔتھۍ کھۄنٛدان زوٚن۔ پوٚرمُت سوٚرمُت وۄتھِ پٮ۪وان۔ لالے نوٗر چھی دۄن چشمن۔ نابوٗد أنٛدرَے مے گوٚو بوٗد، کَتہِ آو کوٚت گوٚو کیٛاہ چھُ موجوٗد۔ تَمچی خبر چھَنہٕ زٲہِدَن، لالے نوٗر چھی دۄن چشمن۔ میٖم چھُ شان تھوٚد جیٖم عٲرفَن۔ تاج چھُ راج چھُ ہیٚرِ بۄن شٮ۪ن طرفن، وٕچھان چھے چشمہٕ تِم کس ونن، لالے نوٗر چھی دۄن چشمن۔ ہُہ تے اللہ ییٚمۍ روٚٹ دربن، ہُہ کے نارٕ سۭتۍ زولُن بدن، تس کتہِ آسہِ مرُن غم، لالے نوٗر چھی دۄن چشمن۔ بانیر محمدیو أتھی تھاو زان، ہیٚندُے زانُن ہیوٚن مُسلمان، یِنو راوکھ راونس منٛز، لالے نوٗر چھی دۄن چشمن۔ سٮ۪ٹھاہ رُت کلام، واہ، اَصٕل۔ ناظریٖن، أتھۍ سۭتۍ کرو أسۍ یہِ پروگرام وٕنکیٚنُک اختتام۔ تۄہہِ ہٮ۪مو أسۍ اجازت تہٕ یہِ وعدٕ تۄہہِ سۭتۍ زِ بیٚیہِ جلدی سپدو أسۍ تۄہہِ سۭتۍ مُخٲطِب اکھ اَصٕل نوٚو پروگرام ہٮ۪تھ۔ توٚتام دِیِو اجازت۔ السلام علیکم۔